ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو جگرو، راتھ یُس اَسہِ سبق کۄکُر چھُ وَنان پوٚر اَسہِ آن لاین کلاسَس منٛز، آز چھُس بہٕ یَژھان اَمہِ سبقٕکۍ سوال تۄہہِ کرناوٕنۍ۔ سوال چھِ یِتھ پٲٹھۍ زِ گۄڈٕنیُک سوال چھُ اَسہِ مشق، یعنی صفحہ نمبر 63، لفظ تہٕ معنی۔ لفظ تہٕ معنی چھِ اَسہِ کِتابہِ پٮ۪ٹھ دِتھ، ٹاٹھیو جگرو۔ البتہ یِم وَنہٕ بہٕ بیٚیہِ تۄہہِ، راتھ چھِ مےٚ لیکھنٲومٕتۍ تہِ تۄہہِ آن لاین کلاس منٛز ووٚنمُت تہِ، البتہ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ۔ مٲلہٕ پھۄلنہٕ، گاش پھۄلُن سُلہِ صُبحٲے۔ لَتھ دِنۍ، دٲرِتھ دیُن، ترٛٲوِتھ ژھٕنُن۔ نۄقطہٕ، اوٚج، کَتھ، زٲوِجار۔ نیٖج دانٛد، دانٛد یُس نیٖرِس منٛز آسہِ۔ ٹاٹھیو بچو، واد نکار، یعنی بُتھ پھِرُن، واد یَتھ اللہ اکبر، خۄدا چھُ بوٚڑ۔ اَمہِ پتہٕ چھُ اَسہِ ٹاٹھیو بچو سوال نمبر 2، جواب لیکھِو۔ سُلہِ صُبحٲے کیٛاہ چھُ کۄکُر لوٗکن وَنان؟ مےٚ پرنٲے تُہۍ، سُلہِ صُبحٲے کیٛاہ چھُ وَنان لوٗکن یہِ؟ کۄکُر کیٛاہ چھُ وَنان؟ کَمہِ ٹایمہٕ چھُ، نوٗر کہِ ٹایمہٕ چھُ یہِ بانٛگ دِوان؟ کَمہِ صُبحٲے ٹایمہٕ؟ یعنی اَمہِ ٹایمٕچ فِکر چھِ پانہٕ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم کران، یہِ کوٗتاہ اہم چھُ۔ گوٚو، اَمہِ ٹایمہٕ کیٛاہ چھُ یہِ اکھ نیزٕ بون سانٮ۪ن نظرن منٛز، یہِ کیٛاہ چھُ وَنان؟ ایوب صٲبرن یُس یہِ نظم بنوومُت چھُ، یعنی یہِ چھُنہٕ لۄکٹہِ اندازُک نظم کینٛہہ، اَتھ منٛز چھِ کٲشِر پٲٹھۍ اَسہِ دِوان کہِ اکھ نیزٕ بون تہِ ہسا چھُ أسۍ پٔرِن خۄداے تعالیٰ سُنٛد وَنان کہِ اَسہِ کُن دِوان اِشارٕ کہِ بیدار سپدِو، ہُشیار سپدِو، خۄداے سٕنٛز عبادت کٔرِو۔ گوٚو، سُلہِ صُبحٲے کیٛاہ چھُ کۄکُر لوٗکن وَنان؟ ٹاٹھیو بچو، اَمہِ سوالُک جواب چھُ، کۄکُر چھُ سُلہِ صُبحٲے لوٗکن وَنان زِ غفلت ترٛٲیِو تہٕ بیدار سپدِو۔ یعنی ٹاٹھیو بچو، یُس یہِ کۄکُر چھُ، یہِ چھُ صُبحٲے بانٛگ دِوان، اَسہِ لوٗکن وَنان، ہے، بیدار سپدِو، یعنی ہُشیار سپدِو، غفلت ترٛٲیِو۔ یعنی یُس یہِ اِنسان چھُ یِوان غٲفِل ماننہٕ، یُس یِتھ پٲٹھۍ تہِ بِستَرَس منٛز روزِ، یہِ چھُ یِوان ماننہٕ غفلت تہِ، یہِ چھُ یِوان ماننہٕ تکبر تہِ۔ یِتھ پٲٹھۍ پَزِ أکِس اِنسانَس تھوٚد وۄتھُن، اَتھٕ بُتھ چھَلُن، نٮ۪ماز پَرٕنۍ۔ گوٚو، کۄکُر چھُ وَنان سُلہِ صُبحٲے لوٗکَن، یعنی کۄکُر چھُ سُلہِ صُبحٲے لوٗکَن وَنان زِ غفلت ترٛٲیِو، یعنی غٲفِل مہٕ روٗزِو کینٛہہ، گُمنڈَس منٛز مہٕ روٗزِو کینٛہہ، شۄنٛگِتھ مہٕ روٗزِو کینٛہہ، ترٛٲیِو تہٕ بیدار سپدِو، یعنی ہُشیار سپدِو۔ اَمہِ پَتہٕ چھُ ٹاٹھیو جگرو دوٚیِم پارٹ، کۄکُر کِتھ پٲٹھۍ چھُ گژھان کورٮ۪ن وٲرِو سۭتۍ؟ کۄکُر کِتھ پٲٹھۍ؟ یہِ ما چھُ ڈَو ڈَو تُلان پَتہٕ نیران چھُ أمِس کورِ سۭتۍ؟ نہ، اَمیُک جواب چھُ، کوٗر ییٚلہِ کینٛہہ کال مالنہِ روزنہٕ پَتہٕ وٲرِو گژھان چھِ، یعنی ییٚلہِ یہِ کوٗر چھِ، أمِس کورِ چھُ اَکہِ گَرٕ منٛز پٮ۪وان نیرُن بیٚکِس گَرَس منٛز، یہِ چھُ تۄہہِ پَتہٕے۔ یعنی یہِ چھُ مالِنہِ ییٚلہِ یہِ کینٛہہ ٹایم، مالِنۍ گوٚو سُہ ییٚتہِ أمِس گۄڈٕنٮ۪تھ زامٕژ کٔرمٕژ چھِ آسان، پَتہٕ چھِ گژھان بیٚکِس گَرَس منٛز، بیٚکِس جایہِ خانٛدَر۔ تہٕ دَپان کوٗر ییٚلہِ کینٛہہ کال مالنہِ روزنہٕ پَتہٕ وٲرِو گژھان چھِ، تَس چھُ کۄکُر ڈٲلۍ رنٛگہِ سۭتۍ دِوان۔ أمِس چھُ أتی مول موج وۄتھان، مٲج وۄتھان، أتی دِوان۔ برونٛٹھ اوس خۄدایَن برکتھا تھٲومٕژ پنٛنٮ۪ن گَرَن منٛز، أتی ٲسۍ واریاہ کۄکَر آسان۔ أتی ٲسۍ أمِس کورِ دِوان کۄکَر زٕ ژور سۭتۍ، کۄکرِ زٕ ترٛےٚ سۭتۍ، تہٕ دَپان یہِ ہا یہِ، أتھۍ ہسا اوس یِم کیٛاہ أمِس مالنہِ ییٚلہِ واریاہ کالَس روزِ، کینٛہہ کالا گُزارِ، پَتہٕ ٲسۍ أمِس دِوان ڈالہِ رنٛگہِ، یعنی ڈٲلۍ، بہٕ ٲسۍ ییٚتہِ ڈٲلۍ ٲسۍ أسۍ دِوان سۭتۍ أمِس کورِ۔ پَتہٕ چھِ وَنان ٹاٹھیو جگرو ترٛیٚیِم سوال، کۄکُر کیٛازِ چھُ مٲلکِنہِ ژھایَن تہٕ گرٛایَن وٕچھان؟ یعنی یُس یہِ کۄکُر چھُ، یہِ کۄکُر کیٛاہ چھُ، کیٛازِ چھُ أمِس مٲلکِن، مٲلکِن کُس گٔے؟ یُس أمِس صُبحٲے شامَس پھل ترٛاوان چھُ مٲرِس نِش۔ دَپان، أمِس کیٛازِ چھِ ژھایَن تہٕ گرٛایَن؟ کۄکرَس ییٚلہِ بۄچھِ لَگان چھِ، اَمیُک جواب، کۄکرَس ییٚلہِ بۄچھِ لَگان چھِ، سُہ چھُ پنٛنہِ مٲلکِنۍ ژھایَن تہٕ گرٛایَن وٕچھان، تِکیٛازِ سُہ چھُ تَس نفس برنہٕ خٲطرٕ پھل ترٛاوان، چھُنہ؟ یعنی یہِ چھُ أمِس تَوَے ژھایَن تہٕ گرٛایَن وٕچھان زِ مےٚ ترٛایہِ پَنٕنۍ یہِ مٲلکِنۍ کیٛاہ؟ پھل، تہٕ أتی چھُ أمۍ سُنٛد نفس برنہٕ یِوان۔ ٹاٹھیو جگرو، اَمہِ پَتہٕ چھُ اَسہِ ترٛیٚیِم سوال۔ ترٛیٚیِم سوال تھوڑا زیوٗٹھٕے پَہَن، وۄنۍ گوٚو، تیوٗت زیوٗٹھ تہِ چھُنہٕ کینٛہہ۔ نظم پٔرِتھ لیکھِو پنٛنٮ۪ن لفظن منٛز، نظم پٔرِتھ لیکھِو پنٛنٮ۪ن لفظن منٛز زِ کۄکُر کیٛاہ چھُ وَنان۔ یعنی نظم پٔرِو تُہۍ، پوٚروٕ تہِ تۄہہِ وارٕ کارٕ، نظم پٔرِو، نظم پٔرِتھ لیکھِو سُہ تُہۍ یہِ، یعنی یُس یہِ کۄکُر چھُ، یہِ کیٛاہ چھُ وَنان، یہِ لیکھِو تُہۍ پنٛنٮ۪ن لفظن منٛز۔ ٹاٹھیو بچو، اَمیُک جواب چھُ، کۄکُر چھُ اَتھ نظمہِ منٛز وَنان زِ بہٕ چھُس صُبحَس سُلہِ ؤتھِتھ گۄڈٕ خۄدایہِ سٕنٛدۍ تعریٖف کران۔ یعنی کۄکُر، یہِ نظم ییٚلہِ اَسہِ پٔر، اَتھ منٛز چھُ کۄکُر وَنان زِ یَتھ نظمہِ منٛز چھُ کۄکُر وَنان زِ بہٕ ہسا چھُس سُلہِ صُبحٲے ؤتھِتھ گۄڈٕ کیٛاہ؟ خۄداے تعالیٰ سٕنٛز تعریٖف کران۔ تہٕ پتہٕ چھُس تِمن سارنٕے لوٗکن آلو دِوان، یِم نِندرِ چھِ آسان۔ یعنی گۄڈٕنیتھ چھُس وۄتھان، کران چھُس خۄداے تعالیٰ سٕنٛز تعریٖف۔ اَمہِ پتہٕ چھُس وَنان تِمن لوٗکن، یِم لوٗکھ کَتھ منٛز چھِ آسان؟ نِندرِ منٛز، زِ ہُشار سپدِو۔ یعنی تِمن لوٗکن چھُس پتہٕ وَنان، یِم یعنی نِندرِ منٛز آسان، یِمن چھُس دَپان، ہے، ہُشار سپدِو تہٕ غفلت ترٛٲیِو۔ یعنی نِندرِ منٛز مہٕ روٗزِو کینٛہہ، غفلت یُس تۄہہِ چھُو، یہِ ژھٕنِو ترٛٲیِو۔ سُہ چھُ وَنان زِ میانہِ زندگی ہُنٛد مقصد چھُ پرٛٮ۪تھ کانٛہہ خۄش کَرُن۔ بیٚیہِ چھُ وَنان کۄکُر زِ میانہِ زندگی ہُنٛد مقصد ہسا چھُ پرٛٮ۪تھ اکھا خۄش کَرُن تہٕ کٲنٛسہِ نہٕ واد کَرُن، بیٚیہِ نہٕ بُتھِ پھیُر۔ واد کَرُن کیٛاہ گوٚو؟ یعنی بُتھِ پھیُر نہٕ گژھُن کینٛہہ، نہٕ مانُن، یعنی نکار کَرُن۔ کۄکُر چھُ وَنان، مےٚ چھِ لُکھ واریاہو طریٖقو استعمال کران۔ بیٚیہِ وَنان چھُ یہِ کۄکُر، دَپان، مےٚ ہسا چھِ لوٗکھ واریاہو طریٖقو چھِنہ کران تَتھ۔ مثال طور پر، اکثر لوٗکھ چھِ أمِس، اکثر کیٛاہ سٲری چھِ، ییٚلہِ تہِ پوٚژھ یی، کۄکُر چھُ ماران۔ یا بیٛاکھ چیٖز اوس، لوٗکھ ٲسۍ زَڑٕ کاسنہِ گژھان، پَتہٕ ٲسۍ زیارت پٮ۪ٹھ أمِس کٔٹِس نِوان یا کورِ نِوان زَڑٕ کاسنہِ، أمِس کۄکرَس ٲسۍ تُلان سۭتۍ۔ تہٕ پٔژھِس چھُ میانہِ مازٕ سۭتۍ خۄش کران۔ یُتھ یوت نہٕ کینٛہہ، ییٚلہِ پوٚژھ تہِ یِوان چھُ، أمِس پٔژھۍ سٕنٛدِ حِصہٕ تہِ چھِ أسۍ کۄکُر ماران۔ نۄشَن تہٕ کورٮ۪ن چھُس بہٕ بطورِ ڈٲلۍ سۭتۍ دِنہِ یِوان۔ بیٚیہِ یُتُے یوت نہٕ کینٛہہ، ییٚلہِ سُہ نۄش، یعنی کورِ وٲرِو گژھان چھُ، یِتھ پٲٹھۍ تہِ چھُس بہٕ یِوان بطورِ ڈٲلۍ رٔنٛگۍ أمِس سۭتۍ۔ افسرن ییٚلہِ بہٕ بطورِ نعمت برونٛہہ کُن واتان چھُس، تِم تہِ چھِ رٲضۍ گژھان۔ ییٚلہِ ہسا کانٛہہ افسر یِوان چھُ، پتہٕ ییٚلہِ تٔمِس تہِ یہِ ڈٲلۍ یِوان چھِ دِنہٕ، یہِ کۄکُر مٲرِتھ یِوان چھِ دِنہٕ، پتہٕ ییٚلہِ یہِ کۄکُر کھٮ۪وان، سُہ تہِ ہسا چھُ رٲضۍ گژھان۔ تصرُف تہٕ بٮ۪مارِ ژلراونہٕ خٲطرٕ چھُ مےٚ آستانن پٮ۪ٹھ نیاز کران۔ بیٚیہِ ییٚلہِ خۄدا رٔچھِن کٲنٛسہِ تصرُف آسہِ یا کینٛہہ آسہِ، پتہٕ دود آسٮ۪س، یِتھ پٲٹھۍ تہِ ہسا، یہِ چھُ کۄکُر وَنان اَتھ نظمہِ منٛز، پتہٕ ہسا چھِم نِوان کیٛاہ؟ آستانن پٮ۪ٹھ چھِم نیاز کران۔ ٲخرس پٮ۪ٹھ چھُ کۄکُر وَنان، یوٗتاہ کار آمد تہٕ فٲیدٕ مند چیٖز آسنہٕ باوجوٗد چھُس بہٕ خۄدایَن پھل پھلیو باپتھ اِنسان سُنٛد محتاج تھوٚومُت۔ ٹاٹھیو جگرو، اَمہِ پتہٕ کیٛاہ وَنان؟ ٲخرس پٮ۪ٹھ وَنان، دَپان، یوٗت کار آمد، کار آمد کیٛاہ گوٚو؟ یعنی مُفیٖد، فٲیدٕ مند۔ یعنی یوٗت فٲیدٕ مند آسنہٕ باوجوٗد تہِ ہسا چھُس بہٕ خۄدایَن تھوٚومُت کٔمۍ سُنٛد محتاج؟ أکِس اِنسان سُنٛد۔ یعنی یہِ اِنسان ییٚلہِ أمِس مٔرِس بَران چھُ، راتَس چھِ آسان نا کانٛہہ أمِس کیٛاہ ترٛیش ترٛیش چھا کیٛاہ، یا ییٚلہِ اِنسان صُبحٲے یَلہٕ ترٛایَس، پَتہٕ ییٚلہِ پھل ترٛایَس، گوٚو یہِ کۄکُر کَران اَمہِ جایہِ گِلہٕ، دَپان، یوٗت کار آمد، یوٗت فٲیدٕ مند آسنہٕ باوجوٗد تہِ ہسا چھُس بہٕ اللہ تعالیٰ ہَن تھوٚومُت کٔمۍ سُنٛد محتاج؟ اِنسان سُنٛد محتاج۔ ٹاٹھیو جگرو، یِم ٲسۍ اَسہِ اوٚتام سوال۔ صُبحَس چھُ اَسہِ کَرُن کیٛاہ؟ بیٚکِس کلاسَس منٛز کَرو أسۍ یہِ ژوٗرِم سوال، یِم زَن اَسہِ وٮ۪ژھنَے کَرٕنۍ چھِ۔ تہٕ اِنشاء اللہ اگر اللہ تعالیٰ ہَن واتہِ، بیٚکِس یہِ سبقَس منٛز کَرو أسۍ اَمِکۍ جواب زاننٕچ کوٗشِش۔ باقٕے وَسَلام۔